ہتو جمشید صٲبہ، گٔے زِہا أمِس مٲلِس پننِس سۭتۍ، أنۍ زِہو یِمن گُپنن کیُتھ کچھِ بوٚد۔ مےٚ ہاو چھُ گوٚمُت لگیو بلاے کمرس ڈاکھ۔ أڈجن ہاو چھُم گوٚمُت سیوٚد سوٗر ہاو چھُم گوٚمُت أڈجن۔ گٔے زِہا أمِس مٲلِس سۭتۍ، گٔژھِو دۄنوَے مٲلۍ پٔتٕر نہ۔ اتے أنِہو یِمن گُپنن کچھ۔ تَوٕ چھو لگہِ بلاے تھٲومٕژ مےٚ ساروٕے دۄہ نظر۔ بیٚیہِ ٲسٕس بہٕ دَپان، یہِ رُہُن ہاو چھُ لوٚگمُت خراب گژھنہِ۔ پٔتمہِ لٹہِ تہِ ہا وَنیٛاوُے ژےٚ مےٚ، اَتھ اَنتو خریٖدار، خریٖدار اَنتو اَتھ، یہِ ہاو گژھِ پَتہٕ سورُے خراب۔ اَدٕ سُہ چھُ لگہِ بلاے سورُے گوٚمُت خراب۔ مَژھن ہاو کٕنِتھ تہٕ چھَنہٕ ریٹ تہِ۔ اَہَن، اگر أتۍ تھاوہون تہٕ یہِ گژھِ وارَے خراب۔ وۄنۍ کَرہوس تہٕ کیٛاہ کَرہوس؟ بہتر چھُنہ ٹھیٖک، أسۍ ژھٕنہون یہِ سُلہٕ گَڑِ کٕنتھٕے۔ اگر ژےٚ کانٛہہ چھُے ذہنسٕے تَل نہ، تیٚلہِ وَن۔ اَدَے موجہِ، کینٛہہ نَے چھُنہٕ پَرواے۔ وَلَے بہٕ ہَے وَنہٕ کٲنٛسہِ۔ ییٚتے چھِ سانہِ گامہٕ واریاہ کَران یہِ کٲم نہ۔ وَلَے وَنہٕ ہَے بہٕ أکِس بیٚیِس، وٕچھو کیٛاہ چھِ آز اَتھ ریٹھا نہ۔ تیٚلے ژھٕنو کٕنتھٕے۔ نَے وۄنۍ ییٚلہِ خراب گژھِ، تیُتھُے ژھٕنہون کٕنتھٕے، بٔلۍ کیٛاہ فٲیدٕ پانَس نۄقصان کَرُن۔ اگر وٕنکٮ۪ن رۄپیہِ 10 کَمٕے یِنَس، اَدٕ ژھٕنہون کٕنتھٕے۔ ہتو اَدٕ کیٛاہ ہو لگیو؟ بٔلۍ کیٛاہ فٲیدٕ تھاوُن کٲنۍ پٮ۪ٹھ شووَس تَتٮ۪ن؟ دۄہ کھۄتہٕ دۄہ گژھان خراب سُہ تَتٮ۪ن۔ نہ بٔلۍ کیٛاہ فٲیدٕ؟ وٕنکٮ۪ن ژھٕنو کٕنِتھ سُلہِ گڑِ نہ۔ اَتہِ یِنَس رۄپیَس 10، 20 ساس، بہٕ تہِ کَرٕ ہا آرام۔ گۄڈٕ تھٲیزِ ژٕ میٛٲنۍ کَتھ یاد، ہڑو۔ ییٚلہِ مےٚ اَکہِ طرفہٕ کُن نہ رُہُن، بیٚیہِ طرفہٕ ہاو آسی پنٛگ ووٚتھمُت، بیٚیہِ طرفہٕ ہاو آسی مٲلۍ چٲنۍ تہٕ بیٚیِم لگہِ بلاے چانہِ زنانہِ لڑاے لٲجمٕژ۔ ژٕ ہاو تھٲیزِ نظر پونٛسن پٮ۪ٹھ، یِمو چھُ ونان، "دِ مے پونٛسہٕ تہٕ دِ مے پونٛسہٕ۔" مےٚ آسان پانس گوٚمُت ڈاکھ، ژوٗر دی دی، آب شیرۍ شیرۍ۔ کار چھُم آسان گوٚمُت لگیو بلاے۔ توتہِ چھے پانس پتہٕے، بہٕ چھَس آسان کالہٕ تہِ وارِ منٛز تہِ صُبحن تہِ وارِ منٛز۔ مےٚ چھُنہٕ لگنٕے وارِ ورٲے۔ مےٚ گوٚژھ نہٕ کُنہِ جایہِ آسُن گاسہٕ توٚل کُنہِ ڈورِس، نہ مرژٕوانٛگنن تہٕ نہ رُہنن۔ ہتے موجہِ، وۄنۍ زن دیُتُتھ ژےٚ تٔمِس رۄپیہِ ساسا، پتہٕ کیٛاہ ہے گژھی ژےٚ؟ وۄنۍ کتہِ کھسکھ ژٕ تمہِ سۭتۍ آسمانن؟ سۄ تہِ ہے گژھِ پننہِ جایہِ خۄش، دپٮ۪م یِم چھِ مےٚ یِتھ پٲٹھۍ واتان، باقٕے نَے کُنہِ موٗجوٗب۔ بہٕ ہے دِمے ژےٚ سُہ ساس تہٕ پتہٕ دِس مگر پانے، دپُس رٹھ، ژےٚ تہِ چھَتھ کٔرمٕژ کٲم، ژےٚ تہِ چھُتھ اتھ رُہنس وُہنس سوزمُت مےٚ، رٹھ وۄنۍ ژٕ تہِ رۄپیہِ ساسا۔ گژھ خرچاو نیر، سۄ تہِ ہے گژھِ پننہِ جایہِ خۄش تہٕ باقٕے نَے کُنہِ موٗجوٗب۔ خۄدایس حوالہٕ نَے چھُ مےٚ کُنہِ چیٖزٕچ تہِ کٔمی تھٲومٕژ یتھ گرس منٛز۔ خۄدایس مِنت مٔنگِتھٕے چھُ مےٚ پرٛٮ۪تھ کینٛہہ چیٖز اوٚنمُت یتھ گرس منٛز۔ وۄنۍ چھِ گژھان انسان خۄش، نَے نتہٕ کیٛاہ نیران آز یِمن پونٛسن؟ انسانَے گژھان خۄش تمے موٗجوٗب موج۔ ہتو جمشیدہ، تو یِمو چھِی دپان سٲری پونٛسہٕ دِ یوٗرۍ۔ نو ژٕ چھُکھ دپان گُلشنس، گُلشنس ہے دِمہٕ ہا بہٕ چانہِ وننہٕ ورٲیی۔ مگر یہِ غنی نو چھُے مانان۔ غنی ششتٕرس ییٚلہِ لگہِ ہا بلاے مینٛگ چھِ ڈلان۔ یہِ چھا پتہٕ یورُک مانان؟ یہِ چھُ پتہٕ دپان گرُک خاندار چھُس بہٕ۔ یہِ مےٚ خۄش گژھِ تہٕ تہِ کرس۔ ادٕ تیُت کال چھُس ونان، ہتو غنی، رُہنس ہو دپان کیٛاہ تام گوٚمُت۔ تیُت کال چھُنہٕ غورے کران۔ پتہٕ ییٚلہِ کڑنُک ٹایم چھُ واتان، پتہٕ چھُ ونان کتھِ پٮ۪ٹھ، "ؤتھِو، ؤتھِو، رُہنُک ہے چھُ ووتمُت ٹایم، سُہ ہے نِمو کٔڑِتھ۔" وۄنۍ چھَس نہ پتہٕے، وۄنۍ چھُ وۄنۍ کٕنُن یہِ رُہُن۔ امے موٗجوٗب پتہٕ چھُ پتہٕ آسان ونان، "ؤتھِو، ؤتھِو جلدی۔" ہتو ولہٕ وۄنۍ، یۄس وۄنۍ قٕسمتس آسہِ تہٕ تس ہا واتہِ۔ تو کر وۄنۍ کٲم، نیر گوٚو أمِس مٲلِس سۭتۍ۔ دَپُس وۄتھ، بیٚیہِ تُل ہوٚتٮ۪ن آنٛگنَس منٛز ریڈٕ تہٕ أنۍ وۄنۍ کَچھ یِمَن گوٚب۔ اَدَے موجہِ، تُلہِ ٹھیٖک ہے چھُ، یَتھ ہے چھُ آز جُمعہ تہِ۔ بہٕ ہے اوسُس گۄڈٕ دَپان جُمعہ کَرٕ ہا بہٕ آرام گَرِ۔ جُمعہ دۄہے تہِ ہے چھِ مےٚ پٮ۪وان گَرِچ کٲم کَرٕنۍ۔ وَلہٕ ییٚلہِ نہٕ وۄنۍ بہٕ کَرٕ، پَتہٕ کُس کَرِ؟ وۄنۍ کَتہِ تھاوَے موج ژیٚے نظر؟ پَتَے چھِ کَران ہمساے تہِ کَتھٕ، دَپان یِمو چھِ تھٲومٕژ زَنان مۄہنوٮ۪ن نظر تہٕ بیٚیہِ چھِکھ تھٲومٕژ ماجہِ نظر۔ یہِ چھِ یِمَن سٲرٕے کٲم کَران پانَے تہٕ نیٚچوٗ چھُکھ آسان گَرِ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲوِتھ۔ وَلہٕ اس لیے چھُ گژھُن پانَے نہ۔ اگر وقتی طور سختی واتہِ اِنسانَس، مگر پامَن چھُ روزان کٕہٕنۍ وَننَس۔ وَلَے بہٕ ہَے وَنہٕ تٔمِس تہٕ نَتہٕ اگر پانَے گژھٮ۪س، نیر وَنُتھ ژٕ پانَے تہٕ بہٕ کَرَے کٲم، بہٕ تُلَے ریڈٕ ویڈٕ نہ تہٕ دٔپۍزٮ۪س سُہ پوٚکُے تہٕ وَل تیٚلہِ ژٕ تہِ۔ ہتو غنیہ، کالہٕ تہِ چھُکھ دَپان زومُت دۄد دیہُم، صُبحن تہِ چھُکھ وَنان زومُت دۄد دیہُم، بیٚیہِ چھُکھ دَپان دۄدٕ چاے بَنٲیِو، دۄدٕ چاے۔ وۄتھٕ یِمن گُپنن ناو چھُے کھیوٚن کیُتھ کِہیٖنۍ۔ وۄتھٕ گٔژھِو باغس پٮ۪ٹھ کَچھَس۔ سُہ ہاو درٛاو جمشید سۄ بِچور۔ وٕچھِ، سُہ ہاو درٛاو بِچور پانَے۔ دوٚپُن، "نیر وَن ژٕ أمِس غنیَس تہٕ وَلہٕ بہٕ پَکَے۔" دَپُس، سُہ درٛاوٕے ریٖڑ ہٮ۪تھ۔ ہَتو نیرٕ گژھٕ سُہ ژٕ تہِ۔ سادٕ سُہ تَتٮ۪ن لوننَس پَہرَس نہٕ۔ بیٚیہِ کیٛاہ ہاو، سُہ ہاو چھُ بِچور تھَکان کٲم کٔرۍ کٔرۍ۔ یِہوٚے جُمعہ دۄہ ہاو چھُ تٔمِس گَرِ آسان نہ۔ جُمعہ دۄہَے چھُ سُہ گَرِ بیٚہوان بِچور آرام خٲطرٕ۔ أسۍ چھِس نہٕ دِوان تَمہِ دۄہ تہِ بیٚہنَے۔ تَمے دۄہ چھُ اَسہِ آسان گاسہٕ مۄکلیومُت یِمَن گُپنَن تہِ۔ أتھۍ منٛز چھِ وۄنۍ تِم گُپَن اَسہِ، یِم پَتہٕ ژھۄپہٕ کَرن۔ یِم چھِ پَتہٕ مِنٹہٕ پَتہٕ مِنٹہٕ ٹانٛگ لاگان دِنہِ، اگر نہٕ یِمَن وقتَس آسہِ، لَگہِ ہا بَلاے گاسہٕ بوٚد۔ اس لیے کَر کٲم، گژھ ژٕ جلدی۔ ہتے راتھٕے أنۍ مےٚ اکھ ریٖڑ، کَچھِ ریٖڑ أنِم نَے راتھٕے۔ تَتھ کیٛاہ ہے کوٚروٕ؟ ژورَن دۄہَن ہے پوشہِ ہا سۄ۔ تۄہہِ سمجھی چھُنہٕ مےٚ یِوان گۄڈٕ کران کیٛاہ چھُو تُہۍ اَتھ کَچھَس تُہۍ۔ فِکرے چھُنہٕ مےٚ تران۔ اگر لگہِ ہا بلاے کَچھ ژورَن دۄہَن پوشنہٕ، ژٕ چھَکھ سُہ تِمَن أکسٕے دۄہَس ترٛاوان، أکسٕے دۄہَس چھَکھ ژٕ مۄکلاوان سُہ ترٛٲیِتھ۔ نَے اَنوے تہٕ اَنو کَتہِ وۄنۍ دۄہَے دۄہَے؟ اورَے چھِ حظ تاپہٕ کرٛاے آسان، اورَے چھُ یِوان سِونہٕ اِنسان تاپہٕ سۭتۍ۔ اَدٕ ژٕ چھَکھ لگہِ ہا بلاے وَنان، گٔژھِو دۄہَے دۄہَے تہٕ أنِو تاپہٕ کرٛایہِ۔ نَتہٕ أنۍ مےٚ راتھٕے اَکھ ریٖڑ فُل بٔرِتھ۔ قہر گوٚو مےٚ تَمہِ وِزِ تہِ پَکناوان پَکناوان۔ توتہِ پانَس چھے پَتہٕے، پانَے ٲسٕکھ سۭتۍ۔ وٕچھُتھ نہ کوٗتاہ عذابُن شذاب گوٚو۔ اَدٕ ژٕ چھَکھ دَپان ؤتھِو کۄکَر بانگے تہٕ نیٖرِو وۄنۍ۔ کوٚرُتھ بِچٲرِس أمِس جمشیدَس تہِ صُبحٲے، یہِ کَرِ ہا آرام زۄلہ، اِنصاف تہِ چھُے نہٕ ژےٚ أمۍ سُنٛد یِوان۔ دۄہَس راتَس چھُے آسان کٲم کَران بِچور۔ ہتو تھاو تہٕ وۄنۍ غنیہ، مےٚ ہاو چھُ پَتہٕے۔ وۄنۍ لاگہِ ہَم ژٕ نوٚو لیکچر ییٚتٮ۪ن دیُن۔ وۄنۍ دَپہِ ہَم ژٕ ژورَن دۄہَن پوشہ۔ اَہن أسے خۄدایَس حوالہٕ کھٮ۪نہٕ وٲلۍ چاروٲے چھِ، تِمَے کھٮ۪وان چھِ غلبہٕ۔ ژےٚ چھے پانَس پَتہٕے مےٚ چھِ یِم چاروٲے بَڑٕ ٹٲٹھۍ۔ تَمہِ سۭتۍ چھُ أمِس وۄژھدِ سانہِ نٔیمِس رٮ۪تَس وۄنۍ کَمٕے کال۔ یہِ ہاو پرٛژھِ وۄنۍ۔ بہٕ ہاو چھَس دَپان کَر تہٕ کٔژِ گٲنٛٹہِ پرٛژھِ یہِ؟ بہٕ ہاو چَمہٕ ہا أمۍ سُنٛد دۄد۔ ژٕ چھُکھ دَپان زٕ رٮ۪تھ أمِس وٲتۍ وٕے نہٕ۔ تو تھاو ژٕ نظر، أمِس لوٚگو میون زُو، أمۍ سو چھَس بہٕ ساروٕے کھۄتہٕ کَش ترٛاوان علاوٕ۔ ژٕ چھُکھ دَپان یہِ ہاو دِ اِنشاء اللہ رحمان 7-7 کِلوٗ دۄد دوا آسہِ ٹایمَس دِوان، 7-7 کِلوٗ۔ اَدٕ ژٕ دَپ تہٕ تُہۍ مہٕ ترٛٲیِو یِمَن کِہیٖنۍ۔ تیُتھُے چھُکھ نہ پان کالچَن آسان زومُت دۄد چٮ۪وان تہٕ صُبحن تہِ۔ تَتھ ؤنۍ زِ ہا، تَتھ پوشی نہٕ کٕہٕنۍ، تَتھ چیٚیہِ ہاکھ دامہٕ۔